دپن نندرش نوری نورانی میون پیر یاون پننے نثرو نیور کھساسو تچوم کلنی ہن شاہ تر گناہ پننے پوجا پاد گوم تو مازس دیتم نم شراکو لاجم ہکس بند کن پانس منجن گو شاہ یس موت تس گو نا شام تس گو شام قیامت چھ ین واجن ژٕ کیٛاہ ونان چھیٚس ٲخر زمان آو کیٛاہ نہ تٔمۍ دوٚپ قیامت چھ ین واجن قیامت چھ ین واجن سبق کوٚر عرض یا رسول اللہ صلی اللہ علیہ وسلم تہِ کیٛاہ دٔلیٖل تہِ کیٛاہ دوٚپنَکھ تِمن آسن موٗزِک دٲنۍ مُمبر آسٮ۪کھ کم گوٚبرس دِیہِ مولٕے غسل کورِ دِیہِ موجی غسل بوٗز چھا تی چھا تِمن آسہِ وُمبر کم یہِ پھۄکُن ونان آقا نامدار کائناتُک کیٛاہ فرمووُکھ تِمن آسن موٗزِک دٲنۍ چھُنا چھا ہسپتال وٕچھن وٲری نندریش میٲنۍ پیرن چانہِ پیرن کیٛاہ ووٚن دوٚپُن نثرو آرِ گبٮ۪نو سارن چھِربو سوٗڑٮ۪ن نوٗن تیُتھُے نا فِکرِ تہِ کیٛاہ گوٚو تیُتھُے یا فِکرِ تہِ اوا خرے نا نیچو چیپ بدنُک نیچو آرِ گبٮ۪نو سارن چھِربو سوٗڑٮ۪ن نوٗن مولٕے دی نیچوِس غسل دیُت نا دِوان کیٛاہ او آرِ گبٮ۪ن سارن چھِربو سوٗڑٮ۪ن نوٗن مولٕے دی نیچوِس غسل یہِ چھا تی چھا کوٗرٕے دِیہِ موجی دی کورِ غسل دیُت نا یا دپن نندرش نوری نورانی میون پیر یاون پننے نثرو نیور کھساسو تچوم کلنی ہن شاہ تر گناہ پننے پوجا پاد گوم تو مازس دیتم نم شراکو لاجم ہکس بند کن پانس منجن گو شام یس موت تس گو نا شام تس گو شام گناہ پننے پوجا پاد گوم مازس دیتم نم نثرا بنایا مزارس مزار چن کن کمن جانان چھانگر گٔے شکر کاجی وچھے مزارس میں کیا کاجی بنایا مزارس مزار چن کن کمن جانان سور گو پوزی چھا